السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، جس شخص کی آپ سکرین پہ تصویر دیکھ رہے ہو، یہ نوہٹا سری نگر کا رہنے والا ہے۔ دوستو، اس کی بہن کا یہ کہنا ہے کہ یہ پچھلے 3 دنوں سے مسنگ ہے۔ اب اس کی بہن یہی کہتی ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے ہمیں یہ واپس مل سکے۔ دوستو، میں نے یہ ویڈیو اس لیے بنایا ہے، ہو سکتا ہے اس کا بھائی اسے واپس مل سکے، کیونکہ اس کے گھر میں کمانے والا اس کے سوا کوئی نہیں ہے۔ دوستو، اس کی بہن کا یہ بھی کہنا ہے کہ ہمارے ماں باپ گزر گئے ہیں۔ میری سبھی سے یہی گزارش ہے، اگر اس بھائی کو کوئی دیکھے گا، مہربانی کر کے اس کے گھر والوں کے ساتھ رابطہ کرنا۔ سکرین پہ میں نے کانٹیکٹ نمبر دیا ہے۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی فیس بک پیج پہ دیکھتا ہے تو فیس بک پیج کو فالو ضرور کرنا، اگر یوٹیوب چینل پہ دیکھتا ہے تو یوٹیوب چینل کو سبسکرائب کرنا نہ بھولنا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ السلام علیکم۔ یُس یہِ شخص چھُو تُہۍ فوٹوَس پٮ۪ٹھ وٕچھان، أسۍ چھِ تمام عوامَس اپیٖل کران، ماجٮ۪ن بیٚنٮ۪ن، کہِ اگر یہِ شخص تُہۍ کُنہِ جایہِ وٕچھوُن، یہِ چھُ پٔتمیو 3 دۄہو پٮ۪ٹھ مِسِنٛگ۔ یہِ چھُ مٮ۪نٹٔلی اَنفِٹ۔ أمِس وٲتۍ پٔتمیو 15 دۄہو پٮ۪ٹھ، اوس یہِ ہسپتال ایڈمِٹ۔ پَتہٕ اوٚن اَسہِ یہِ گَرٕ۔ یہِ چھُ اوترٕ درٛامُت چِٹھِ بیگ ہٮ۪تھ درٛامُت ییٚتہِ۔ أمۍ چھُ ووٚنمُت یِمَن، بہٕ نیرٕ ڈاکٹرَس۔ تَنہٕ پٮ۪ٹھ چھُنہٕ یہِ 3 دۄہو پٮ۪ٹھ نوٚن کِہیٖنۍ۔ اَسہِ ترٛوو نَوہَٹا تھانَس تہِ رِپوٹ۔ اَسہِ آو اَتہِ اَکہِ اَن نون نمبرٕ پٮ۪ٹھ آو اَسہِ جیٚمہِ پٮ۪ٹھ فون، یہِ ہسا وُچھ اَسہِ۔ اگر اِنسٲنیت برٲے اِنسٲنیت، اگر أمِس کانٛہہ وٕچھِ، اَسہِ کٔرِو سا، یہِ رٔٹِوُن تٔتی، اَسہِ کٔرِو یَتھ پٮ۪ٹھ کنٹیکٹ کٔرِو اَسہِ سۭتۍ، یہِ رٔٹِوُن تٔتی، اَسہِ کٔرِو کنٹیکٹ، أسۍ واتو توٚتَن حظ۔ اَسہِ چھُنہٕ أمۍ سٕنٛدِ وَرٲے کٕہٕنۍ سہارٕ۔ بہٕ چھَس أمِس لۄکٕٹ بیٚنہِ، اَسہِ چھُنہٕ أمۍ سٕنٛدِ وَرٲے، نہ چھُ مول نہ چھُ موج۔ برٲے اِنسٲنیت، اَسہِ کٔرِو یَتھ نمبرَس پٮ۪ٹھ کنٹیکٹ اَسہِ سۭتۍ حظ۔ بیٚیہِ چھُس بہٕ دۄہراوان، یُس تُہۍ شخص چھُو وٕچھان یَتھ فوٹوگرافَس منٛز، یہِ سون بوے اَکھ، یہِ چھُ نَوہَٹا سری نگرُک، یہِ چھُ پٔتمیو 3 دۄہو پٮ۪ٹھَے مِسِنٛگ۔ یہِ چھُ تھوڑا مٮ۪نٹٔلی اَنفِٹ، چھُنہٕ یہِ کینٛہہ، مٮ۪نٹٔلی اَنساوُنٛڈ، تھوڑا بہت چھُ أمِس پرٛابلِم۔ یہِ چھُ اوسمُت ڈاکٹرَس گژھان، گَرِ چھُ یہِ درٛامُت، پٔتمیو 3 دۄہو پٮ۪ٹھ چھُنہٕ گَرٕ آمُت واپَس کِہیٖنۍ۔ بَچہِ اِنسٲنیت، ویٖڈیو پَکنٲیِو برونٛٹھ، تُہُنٛد یہِ شِیر کَرنہٕ سۭتۍ ما واتہِ پَنُن گَرٕ اَصٕل پٲٹھۍ۔ أمِس چھِ ترٛےٚ بیٚنہِ، گَرَس منٛز چھُ کَماونَس اوسمُت یِہوٚے، یہِ چھُ اوسمُت بوے یِمَن کُنُے۔ بیٚیہِ چھُس بہٕ دۄہراوان، یُس تُہۍ شخص چھُون وٕچھان، یہِ چھُ فوٹوگرافَس منٛز، یہِ چھُ مِسِنٛگ پٔتمیو 3 دۄہو پٮ۪ٹھ، یہِ چھُ نَوہَٹا سری نگرُک۔ بہٕ کَرٕ تۄہہِ زوٗم تھوڑا فوٹو۔ اگر کٲنٛسہِ کُنہِ تہِ جایہِ نظرِ گوٚو یہِ، یِہنٛدٮ۪ن نمبرن پٮ۪ٹھ کٔرِو رٲبطہٕ۔ یہِ چھُ نَوہَٹا سری نگرُک۔ تمام لوگوں سے میری گزارش ہے، جو یہ شخص دیکھ رہے ہو فوٹوگرافی، یہ نوہٹا سری نگر کا ہے، پچھلے 3 دن سے یہ مسنگ ہے اپنے گھر سے۔ اگر کسی نے کسی جگہ اس کو دیکھا، کوئی انفارمیشن یا کلو ہوگا تو ہم اوپر ڈسکرپشن میں گھر والوں کا نمبر رکھیں گے۔ تمام لوگوں سے گزارش ہے، اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے۔ بیٚیہِ چھُس بہٕ دۄہراوان، یُس تُہۍ شخص چھُون فوٹوگرافس منٛز وٕچھان، یہِ چھُ مِسِنٛگ پٔتمیو 3 دۄہو پٮ۪ٹھ۔ یہِ چھُ تھوڑا مٮ۪نٹٔلی چھُنہٕ یہِ ٹھیٖک کینٛہہ۔ یہِ چھُ اوسمُت گرِ درٛامُت چِٹھِ پرچہِ ہٮ۪تھ، أمِس چھُ اوسمُت ڈاکٹرس نِش گژھُن، مگر وُنیُک تام چھِ 3 دۄہ گٔمٕتۍ۔ یہِ چھُ کُنُے بوے ترٛٮ۪ن باین ہُنٛد۔ اگر کٲنٛسہِ کُنہِ تہِ جایہِ وٕچھ، بحیثیت اِنسٲنیت، یہِ ویٖڈیو پکنٲیِو برونٛٹھ، مُمکِن چھُ تُہُنٛد شیئر کرنہٕ سۭتۍ واتہِ گرٕ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس کو یہ بھائی واپس مل سکے۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔